الله من شرور أنفسنا ومن سيئات أعمالنا، من يهده الله فلا مضل له ومن يضلل فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله أرسله بالحق بشيرا ونذيرا. أما بعد، ألا فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة وكل بدعة ضلالة، الضلالة في النار. يقول الله تعالى عز وجل في موعيد الآخرة بعد: فأعوذ بالله السميع العليم من الشيطان الرجيم، بسم الله الرحمن الرحيم، عدوا إلى سبيل ربك بالحكمة والموعظة الحسنة إلى الآخر، رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي، رب زدني علما، سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. آمين يا رب العالمين. چونکہ وقت سے مختصر تو مختلف علماء کرام تو مبلغین سے بہت تشریف آور تو کیش ان ول تو مے کم علم تو ناچیز تی آو موقع دن تہ برو کن کھڑا گھنس تو چونکہ علم اعتبار چھس بہ تمام سامعین اندر کم پائے تو علم شعرا کم میں انشاء اللہ الرحمٰن کر بہ کوشش تم کم علم مطابق کی گزارشات آسن مین یا کی نکات زور کر بیان انشاء اللہ الرحمٰن یم زن رلیٹڈ آسن تبلیغس کیاز بہ وارہس کالس نازمہ تبلیغ رودمت تو مے واہن چیزن ہز ایکسپیرینس گمس ات اندر کہ یم زن مبلغین اس یا مقررین تو بذات خود بہ اخ مبلغ ادنا مبلغ اخ اکس گامس اندر خود بہ دیوان تو اس کیا پز کرن تم ساتن یم سات جمع غفیرس بروہ کن دعوت دمو اسلام تو یل سانین بینرن اس ناو توحید و سنت کے دائی ہسا ان کم اعتبار پہ دعوت دین تو یہ اس قرآن کریم ونان اس میں آیہ کریم بیان کر تہ برو کن سورہ نحل ات اندر اللہ تبارک و تعالیٰ فرماون یا رسول اللہ صلی اللہ علیہ وسلم ادو کا دعوت دین مدو کرو بلائک لوگ پانس کن اسلام کن مگر کت کت بلائک سبیل گو وت اللہ تعالیٰ سن رب کا یعنی ام سات تو رب اللہ تعالیٰ سند وت کن لوگ بلائک ات کم چیز گھن آسن ملحوظ نظر گنیک چیز بیان کرن قرآن کریم بالحکمہ حکمت سان ات گھا وقت وار آن چونکہ ٹائم تو کم کم کلیل کر بیان حکمت گئی نزس اپز ون کی حکمت گئی نران پتھر ترت شاعری تلن کی حکمت گئی ندیث نس ترت بزرگ سن قول ون کی حکمت اخ حکمت گو فتن نش بچن خاطر نرم لہجس مز ون بیا حکمت گئی اس اصل حکمت لکھ وچن کم یم بوزن ول اوے داجس خیال تاون تر طبقہ آن زن اجتماعات اندر یا یچن مجالسن اندر تریو طبقہ لوک ملن اس اخ طبقہ گو اس زن عام تو ساد لکھ بالکل عام تو ساد یہ آو زمینداری کرت آو یہ بچار مسجد اندر قرآن سنت بوزن خاطر عام تو ساد دویم طبقہ چھ سمکھان اس طبقہ دین پسند آس یعنی امن آس دینداری ہن کی علم امن چھ واز پرن اور تریم طبقہ چھ یم تباہی تج ملکس یم تباہی تج سرسی یم خاطر سوری سوشل میڈیا پرنٹ میڈیا ٹیکنالوجی استعمال کر پانس لبرل ونان تریم طبقہ اس لبرل یا آزاد خیال انسان یہ مانن اہل حدیث کیا گو یہ مانن دیو بد گم گئی یہ مانن
اہل تشی کم گٔے، مےٚ چھنہٕ کانٛہہ فرق ژٕ معاویاس رضی اللہ تعالیٰ عنہ اوس لیکھہٕ ژار تہٕ یا یزید رحمت اللہ علیہ لیکھہٕ ژار تہٕ یا کربلا، ژٕ کِتھ کٲٹھۍ وَنکھ؟ أمِس چھنہٕ فرق پیٚوان، یہِ چھُ لِبرل، یہِ چھُے ماتحت اَتھ سوشَل میٖڈیاہَس یُس اَسہِ بَناوُن چھُ آز. افسوٗسُک مقام چھُ، پَتہٕ کِتھ کٲٹھۍ چھِ أسۍ پیش لُکَن نِش کَران تہٕ کیٛاہ چھُ واتان لُکَن نِش، یہِ چھُے سُہ ترٛیِم طبقہٕ یُس گۄڈنیُک طبقہٕ چھُ. یہِ چھُ سُہ طبقہٕ، نبی رحمت صلی اللہ علیہ وسلم ٲسۍ اَکہِ دۄہ فجر پوٚرُکھ، نٮ۪ماز مۄکلووُکھ پٔرِتھ، نٮ۪ماز پٔرِتھٕے یوت کھٔتۍ خۄدبہٕ ہیٚرِ پٮ۪ٹھ، دِتُکھ خۄدبہٕ، پیٖشَن ووت، مٮ۪مبرٕ پٮ۪ٹھ ؤتھۍ بۄن، نٮ۪ماز پٔرٕکھ، نٮ۪ماز پٔرِتھ کھٔتۍ بیٚیہِ مٮ۪مبرَس پٮ۪ٹھ، دِتُکھ بیٚیہِ خۄدبہٕ، ظہر ووت، نٮ۪ماز پٔرٕکھ، اِختِتام گٔے نٮ۪ماز، بیٚیہِ کھٔتۍ مٮ۪مبرَس پٮ۪ٹھ، بیٚیہِ دِتُکھ خۄدبہٕ، یُت کال آفتاب غروٗب گوٚو. یہِ گوٚو سادٕ طبقہٕ. لِبرَل ماننہِ یہِ، یِم فرماوَن کہِ أسۍ ہیٚچھنٲے نبی رحمت صلی اللہ علیہ وسلم آو اَمہِ دۄہ سورُے، یہِ پَتھ کُن گُزریومُت اوس، یہِ بٕتھِ گژھن وول اوس، یہِ گوٚو گۄڈنیُک طبقہٕ، یہِ گوٚو سادٕ طبقہٕ. اور یُس سادٕ طبقہٕ چھُ، أمِس ہیٚکہِ کانٛہہ تہِ خۄدبہٕ دِتھ، أمِس خٲطرٕ چھُنہٕ عالِم آسُن کینٛہہ. یِتھ کٲٹھۍ بہٕ چھُس اکھ مُبلِک، بہٕ چھُس شاگِردَن ہُنٛد شاگِرد، بہٕ ہٮ۪کہٕ عام لُکَن خۄدبہٕ دِتھ، عام، یَتھ أسۍ کٲشِر پٲٹھۍ وَنان گرٛیٖس مُزاز لُکَن، سادٕ لُکَن، زٔمیٖندار لُکَن. کیٛازِ پرٛون گاسہٕ تہٕ نوٚو، پرٛون گُہُن تہٕ نوٚو گاسہٕ، یہِ تہِ چھُ لَگان پرٛون گُہُن تہِ بَکار کُنہِ کُنہِ جایہِ. بازِ اَسہِ سۄ کٲم دِوان یہِ یُس نہٕ نوٚو گاسہٕ دی کینٛہہ. تہٕ یِمن سادٕ لُکَن خٲطرٕ ہیٚکہِ عام مُبلِک کانٛہہ تہِ ٲسِتھ، کیٛازِ یِمن اَندر وٕچھو کیٛاہ چھُ یِوان، یِمن اَندر چھُ یِوان گۄڈنٮ۪تھٕے اہلہِ خانہ یِم چھِ اَسہِ تِمن نصیٖحت کَرٕنۍ. گوٚو مول ہیٚکہِ، بوے ہیٚکہِ گَرِ، یہِ آسہِ نہٕ عالِم، یہِ ہیٚکہِ پنٛنِس اہلہِ خاناہَس نصیٖحت کٔرِتھ. یِتھ کٲٹھۍ قۄرانہِ کٔریٖمن فرمو، یا ایُہ الذین آمنوا قوا انفسکم و اہلکم نارا، یعنی ییٚتٮ۪ن آو نہٕ خطیٖبس وننہٕ، اَتٮ۪ن آو نہٕ عالِم تھَرِ رَٹنہٕ کینٛہہ، اَتٮ۪ن ووٚن اللہ تعالیٰ ہن یا ایُہ الذین آمنوا، ایماندارو، قوا انفسکم و اہلکم نارا، پَنُن پان بَچٲیِو، بیٚیہِ بَچٲیِو اہل عیال نارٕ نِش. گوٚو یۄس یہِ گَرٕچ تربیت چھِ، کوٗر پَرناوٕنۍ قۄران، نیٚچوٗ پَرناوُن قۄران، مول سَمجاوُن حدیٖث، پِتُر سَمجاوُن حدیٖث، یہِ ہیٚکہِ عام اِنسان کٔرِتھ. اور دوٚیِم چیٖز، رِشتہٕ دارَن تبلیغ دیُن. یِتھ کٲٹھۍ اللہ تعالیٰ ہَن قۄرانہِ مجیٖدَس اَندَر اعلان کوٚر، حضرت ابن عباس رضی اللہ تعالیٰ عنہ بیان کَران، فرمو، لما نزلت، ییٚمہِ ساتہٕ نٲزِل گوٚو، وَأَنذِرُ عشیرتکم اقربین، یا رسول اللہ صلی اللہ علیہ وسلم، تۄہہِ حظ دِژوٕ دعوت، یعنی تۄہہِ دِتوٕ مےٚ یہِ وۄنۍ اکھ مقصد، مِشن آو تۄہہِ دِنہٕ، گرِ کوٚر یہِ قبوٗل خدیجت الکبرٰی رضی اللہ تعالیٰ عنہا، وۄنۍ نیٖرِو تُہۍ عشیرتکم، گٔے یِم تۄہہِ رِشتہٕ دار چھِ، اقارِب چھِ، وۄنۍ نیٖرِو تُہۍ اقاربن. گوٚو اَمہِ ساتہٕ اوس علم نبی رحمت صلی اللہ علیہ وسلمن کم، یہِ چھنہٕ یِم تُہۍ دٔپِو یہِ تنٕز اللہ تعالیٰ بچٲیِن، کینٛہہ چیٖز چھِ اَسہِ، بہٕ چھُس بار بار یہِ خۄطبن اَندر وَنان، تہٕ کینٛہہ چھِ مُختدِیَن اَندر یِم بوزان چھِ تَتہِ، کینٛہہ چیٖز سٲنِس پیغمبر علیہ الصلوۃ والسلامس آسٕنۍ یِم أسۍ بایسٕتہِ تعجُب چھُ باسان، بایسٕتہِ حقارت چھُ واران، نعوذ باللہ ثم نعوذ باللہ، سُہ چھُ یَتھ اُمَتَس، یَتھ اِسلامَس فٲیدٕ، یَتھ اَندَر سون پیغمبر اُمی آسُن، اُمی آسُن چھُ اَسہِ ساروی کھۄتہٕ زیادٕ فٲیدٕ، اَدَروایِز آسہِ ہاکھ اِسلام آز تانۍ بارہا ٹارچَر کوٚرمُت، آز تہِ چھِ ٹارچَر کَران، وسیٖم رِضوی ہی نَفر چھِ آز تہِ وۄتھان، تِم چھِ آز تہِ، مگر انگشت نُمٲیی ہیٚکہِ نہٕ کانٛہہ تہِ یِمو منٛز کٔرِتھ نبی رحمت صلی اللہ علیہ وسلم، یِمو کٔر انگشت نُمٲیی عمر ابن الخطاب رضی اللہ تعالیٰ عنہ، یِمو کٔر انگشت نُمٲیی
ابو بکر صدیق رضی اللہ تعالیٰ عنہ تتھ اس وجہ تم ٲسۍ کاتب تم ٲسۍ لیکھن تم ٲسۍ پران مگر سون پیغمبر چھُ امی یہے چھُ وجہ اتھ قرآنس چھُنہٕ کانٛہہ تہِ دین چیلینج کران کینٛہہ ہرگاہ سٲنۍ پیغمبر پٔڑیٖن آسان لیکھوٕنۍ آسان ژےٚ گژھانے قیامتس تام چیلینج قیامتس تام ونیانے ژےٚ یہِ فلٲنۍ آیہِ چھُ یی نہٕ الہٲمی خۄدا ہیٚکہِ نہٕ یہِ ؤنتھٕے نہٕ اعوذ باللہ سُہ من اعوذ باللہ یہِ حظ چھُ پانے پیغمبرن لیوٚکھمُت گوٚو کینٛہہ چیٖز چھِ مُفیٖد یِتھے کٲٹھۍ نبی رحمت صلی اللہ علیہ وسلم سُنٛد لۄکُٹ آسنہٕ باوجوٗد تتھ نِکاح یُس خدیجۃ الکبرٰی رضی اللہ تعالیٰ عنہا سۭتۍ کرنہٕ آو ییٚمہِ ساتہٕ 40 ؤری چھِ ٲس تِمن عمرِ مبارک اور یِمن ٲس نبی رحمت صلی اللہ علیہ وسلم عمرِ مبارک 5 یِم چھِ کینٛہہ چیٖز مُفیٖد چھِ اسلام خٲطرٕ گوٚو یِم عام لُکن ہٮ۪کو یہِ واز پٔرِتھ کم علمہٕ وول مےٚ اوس یہِ وَنُن تۄہہِ دوٚیِم چیٖز چھُ انفرٲدی تبلیغ تہِ ہٮ۪کو کٔرِتھ یہِ وۄنۍ دیٖن پسنٛد لُکھ آسن دیٖن پسنٛد لوٗکھ گٔے یِمن تعلیٖم تہٕ تربیت دِنۍ آسان بنہِ یِمن أسۍ عربی پٲٹھۍ ہٮ۪کو ؤنِتھ تِم ہٮ۪کن کینٛہہ سمجھِتھ تتٮ۪ن چھُ خدیٖبس سُے خیال تھاوُن مےٚ کٕم لُکھ چھِ برونٛہہ کَنۍ مےٚ چھا عام فام لُکھ مگر یِمن اجتماعاتن منٛز چھِ ترٛنوٲے چیٖز آسان یتھ منٛز چھِ لِبرل تہِ آسان عام انسان تہِ آسان دیٖن پسنٛد انسان تہِ آسان یہِ چھُ دوٚیِم طبقہٕ چھُ یِم چھِ یِم ہیٚکن دٔلیٖل ہُنٛد تقاضہٕ کٔرِتھ گۄڈنیُک طبقہٕ کَرِ نہٕ گۄڈنیُک طبقہٕ گوٚو أمِس پوٚر واز یُس أسۍ وَنان چھِ سمیٖنا و عطانا یِم گٔے تِمَے یِم چھِ بوزان تہٕ عمل کران یِم چھِنہٕ بِچارن قۄران پرنس فرصت آسان نہ چھُ یِمو پوٚرمُت آسان نہ چھُ یِم حدیٖثن تیوٗت غور فِکر کران یُس دوٚیِم طبقہٕ چھُ دیٖن پسنٛد یہِ ہیٚکہِ سوال کٔرِتھ ولی صٲب ژےٚ حظ ووٚنُتھ مسلہٕ اتھ دِ حظ دٔلیٖل اتھ وَن حظ یہِ حدیٖث کمیُک چھُ مےٚ وَن حظ یہِ آیے کریٖم نمبر کیاہ چھُ ژےٚ حظ کٔرٕتھ فلٲنۍ مسلہٕ ٹچ یہِ ؤنِو حظ یہِ کَتہِ آو یہِ گوٚو دوٚیِم طبقہٕ دوٚیِم طبقہٕ ہیٚکہِ اَسہِ سوال کٔرِتھ یہِ دوٚیِم طبقہٕ کَتھ چھُ لَگان یِمن یِم چھِ مساجِدن اَندر تعلیٖم و تدریٖس کران اَوَے چھِ یِم اَسہِ نِش دٔلیٖل ژھانڈان یِم چھِ پنٛنٮ۪ن گامَن منٛز مدارِس چلاوان یِم چھِ پنٛنٮ۪ن گامَن منٛز مساجِدن اَندر درسگاہ چلاوان یِم چھِنہٕ خطیٖب کینٛہہ مگر یِم چھِ خطیٖب سٕنٛدِ کھۄتہٕ زیادٕ زانن وٲلۍ آسان بازے یِم چھِ تعلیٖمی اِدارن اَندر تبلیغ کران تُہۍ وٕچھِو واریاہ خطیٖب تِم یِم نہٕ جُمعہ دۄہ دَرنٕے چھِ خۄدٕ بیٚہرِ پٮ۪ٹھ پَتہٕ چھِ مُقتدی وَنان دَپان حظ یہِ کُس خطیٖب سوٗزوُن تٔمِس چھِ آسان کَمبر پھُٹمُت مدیٖنہ یوٗنیورسٹی پَران پَران تٔمِس چھُ آسان کَمبر پھُٹمُت اِدارن اَندر پَران پَران مگر أمِس مُقتدِس ما آو وار أمۍ ما بوزٕ ٹِچرِ أمۍ ما بوٗز طوطہٕ کلام دَپان نہ حظ یہِ کُس خطیٖب اوسوُ تۄہہِ یِم چھِ لَگان مساجِدن اَندر تربیت دِنَس یِم چھِ لَگان تعلیٖمی اِدارن اَندر تبلیغ کرنَس اگر ڈاکٹر ذاکِر نایک آز برونٛٹھ 15-20 ؤری ٲسۍ سۄ تہِ سیوٚد اَنہون یوٚتانۍ نہٕ سُہ میٖڈیاہَس پٮ۪ٹھ ہاے لایِٹ اوس کینٛہہ پَتہٕ دیٛاناوُن کٔشیٖر ہِنٛدِس کُنہِ گامَس اَندر خۄدٕ بہٕ تَتِکۍ گامہٕ وٲلۍ تہِ مانہِ ہن نہٕ تٔمِس تٔمِس ٲس نہٕ لایہِ بِچارَس سُہ اوس نہٕ سیٚدِ سیوٚد قۄران کوٹ کران سیٚدِ سیوٚد حدیٖث کوٹ کران اَتھ سۭتۍ چھَنہٕ برابردی یہِ گوٚو دوٚیِم طبقہٕ یہِ کَتھ چھُ ضروٗرت لگان یِمنٕے چھُ آز آسان بازے مُبلِکن پَرُن مُبلِک گژھِ خیال تھاوُن میمبرس پٮ۪ٹھ کھسنہٕ وِزِ مےٚ آسہِ سُہ لڑکہٕ واز بوزان یُس پگاہ درسگاہس منٛز درس آسہِ دِوان اس لیے میٹیٖریل گوٚو صاف لاو میٹیٖریل تُلِو صاف سۭتۍ اَتھ چھُنہٕ کھوژُن اَتھ میٹیٖریلَس ما گژھِ مےٚ مقبوٗل صٲب ناراض الکندی صٲب ناراض بیٛاکھ صٲب ناراض نہ اَتھ گژھِ نہٕ ناراض گژھُن محمد رسول اللہ صلی اللہ علیہ وسلم تٔتھۍ وَنان چھِ عقیٖد تہٕ منحج یُس اَسہِ وَنان اوس حامیٖم صٲب کہِ عقیٖد تہٕ منحج چھِ دِوان دعوت اَسہِ گوٚو اَتھ طبقہٕ خٲطرٕ چھِ تَتھ اَسہِ رٲچھ کَرٕنۍ یہِ چھُ دوٚیِم طبقہٕ چھُ
تمہِ سٕنٛدِ خٲطرٕ چھِ رٲچھ کَرٕنۍ. اور یُس ترٛیِم طبقہٕ چھُ وۄنۍ اَصٕل چھُ مےٚ تی وَنُن, اَسہِ چھُ اکثر بیشتر مساجِدَن منٛز وٕچھو وَنان جُمہُک وۄنۍ تۄہہِ جُمعہَس منٛز چھِ اَسہِ مِلان زیادٕ پَہَن ترٛیِم طبقہٕ, کیٛازِ تِم چھِنہٕ برٛٮ۪سوارِ تانۍ نٮ۪ماز پَران. پانٛژھ شےٚ نَفر چھِ آسان برٛٮ۪سوارِ تانۍ نٮ۪ماز پَران فجرَس, یِم گٔے عام, یِم لٔگِتھ چھِ بِچار تِمَے. مگر جُمعہ دۄہ چھُ آسان یِہوٚے مسجِد دۄنوَے پور, ڈۄڈ پور, زٕ پور فُل. اَتھ چھُ دَپان یہِ اِنتِظامیہ وول أمِس خطیٖبَس, نہ حظ ژٕ گژھکھ طوطہٕ سٕنٛدۍ پٲٹھۍ بولُن, طوطہٕ گژھِ بولُن, بیٚیہِ چھے مےٚ لَرِ مٔشیٖد, نہ حظ یِمَن گژھِ کَمبَر پھُٹُن. یہِ خطیٖب چھُنہٕ بِچار محنت کَران تَتھ پٮ۪ٹھ, نہ. اَمہِ دۄہ چھُ اَسہِ تَتھ قومَس واز پَرُن یُس قوم آزاد خیالُک چھُ, یُس قوم لِبرَل چھُ, ییٚمہِ قومَن بازِ صحاباتَن یا اصحابَن تنقیٖد کوٚر. یہِ چھُے ژےٚ سَمجاوُن, کیٛازِ یہِ قوم چھُے, یہِ ترٛیِم فِرقہٕ, یہِ ترٛیِم طبقہٕ چھُے اَمی دۄہ یِوان, کیٛازِ أمِس چھے نہٕ چیٚٹۍ یی دیوٗس وٕنۍکٮ۪س ژےٚ. یہِ وٕچھ سوشَل میٖڈیاہَس پٮ۪ٹھ گَرِ, یہِ وٕچھ پرٛنٛٹ میٖڈیا, سوشَل میٖڈیا, اٮ۪لٮ۪کٹرٛانِک میٖڈیا, ٹٮ۪کنالجی, یہِ سٲرٕے آیہِ تیار کَرنہٕ أمۍسٕے ترٛیٚیمِس طبقَس خٲطرٕ. اَدَروایز ٲس نہٕ کٕہٕنۍ ضٔروٗرت تنظیٖمَن یہِ میٖڈیا بَناونُک, یہِ سورُے ترٛیٚیمہِ طبقہٕ خٲطرٕ. اَوَے گژھِ خطیٖبَس ہٮ۪س آسُن کہِ جُمعہ دۄہ یُس بہٕ سوشَل میٖڈیاہَس پٮ۪ٹھ کھالہٕ سُہ گژھِ اَمہِ ترٛیٚیمہِ طبقہٕ خٲطرٕ آسُن, کیٛازِ یہِ ترٛیٚیِم طبقہٕ چھُ یہِ سُہ, یِم چھِ کاروبار کَرَن وٲلۍ, یِم چھِ مَتھ ژَٹَن وٲلۍ, یِم چھِ شیو کَرَن وٲلۍ, یِم چھِ یَزار بۄن تھاوَن وٲلۍ, یِم چھِ مَرد زَن اِخلاق یا یَکجا گژھُن جایِز سَمجھان, یِم چھِ مَستوٗراتَن ہِنٛز نوکری جایِز سَمجھان. یہِ اوس خطیٖب صٲب وَنان, شاید اوس وَنان افضل صٲب کہِ نِکاحَس گوٚو نبی اکرم صلی اللہ علیہ وسلم سوٗز یورٕ پرٛستاو اِستِدا جُلیبیب رضی اللہ تعالیٰ عنہ سۭتۍ کٔرِو نِکاح, سُہ اوس کرٛہنہِ ژَمیوٗد. مگر ییٚلہِ ژٕ جُمعہ دۄہ واز چھُکھ پَران, ژےٚ چھُے اہلِ حدیٖثو اَندَر تہِ سُہ اہلِ حدیٖث برونٛٹھ کَنۍ آسان, ہوتہِ اگر تٔمۍ ژَمہِ تھوٚو خیال, ییٚتہِ چھُے نہٕ تھاوٲنی ایٖمانَس تہِ خیال کینٛہہ. أمِس گژھِ ماسٹر آسُن, پَتہٕ ٲسۍتَن بریلوی, أمِس گژھِ اِنجیٖنَر آسُن, پَتہٕ ٲسۍتَن مِرزایہِ, أمِس گژھِ مُلٲزِم آسُن, پَتہٕ ٲسۍتَن زانی, بَد کِردار, بے نمٲز. ژےٚ چھُے أمِس واز پَرُن جُمعہ دۄہ, ژےٚ چھُے یہِ سَمجاوُن جُمعہ دۄہ, ژےٚ چھُے أمِس تبلیغ کَرُن جُمعہ دۄہ, کیٛازِ یہِ چھُے آزاد خیال. یَتھ مُتعلِق نبی رحمت صلی اللہ علیہ وسلم فرمو, لَیسَ مِنَّا مِن تَشْبَہُ بِغَیْرِ, تِم چھی نہٕ اَسہِ منٛز یِم غٲرَس سۭتۍ مُشابت کَرِ. ژےٚ چھُے اَمہِ دۄہ واز تٔمِس پَرُن یُس نہٕ دٲرٕے تھاوُن چھُے, یُس دَپان چھُے خشخاش دٲر تھاوٕنۍ دِس جایَس, یُس دَپان چھُے شیو کَرُن, اِقبال اوس یہِ شیوٕے کَران, سُہ چھُنہ مومِن. خطیٖبَس چھِ تھَر وۄتھان, ہرگامیا اِقبالَس مُخٲلِف وون اہلِ حدیٖثٕے چھِنہ شعر پَران اِقبال سٕنٛز زیادٕ, تیٚلہِ حظ مۄکلیو شاید مےٚ اِمام. نہ, اِقبال ترٛٲیِتھ ٲسِن ابا بکر صدیق رضی اللہ تعالیٰ, ہرگاہ غلطی تٔمِس کھژِ تَتھ چھِ نِشاندی کَرٕنۍ. یِتھ کٲٹھۍ آز چھُ واقعہ کربلا سَجاونہٕ یِوان, ژَتجی دۄہ, شیٹھ دۄہ, ترٛیش نہٕ کِہیٖنۍ. یہِ سانٮ۪ن خطیٖبَن ہِنٛز کَمزوٗری, یِمو نہٕ آز تانۍ تہِ ووٚن لُکَن ہے یزیٖد رحمت اللہ علیہ چھَنہٕ غلطی, ژَتجی دۄہ نہ گٔے کربلاہَس, ترٛٮ۪ن گٲنٛٹَن اوس کربلا ٹوٹَل, دَہ بَجے پٮ۪ٹھ شروٗع, اَکہِ بَجہِ اوس اِختِتام, زنٛگَے چھَنہٕ دَران خطیٖبَس وَننَس. یِہوٚے چھُ تٔمِس لِبرَل لٔڑکَس وَنُن, ژےٚ سَمکھی اَتہِ یُس یَتھ مُتعلِق نبی رحمت صلی اللہ علیہ وسلم فرمو, سیدنا ابن عباس رضی اللہ تعالیٰ عنہ یہِ راوی حدیث فرماوُکھ, اگر تُہۍ کانٛہہ جوان وٕچھون, پَتہٕ آسہِ یہِ جوان, أمۍ آسہِ دٲر پَنٕنۍ ہیٚژمٕژ, أمۍ آسہِ دٲر کاسمٕژ, یا داڑِ آسن ڈِزایِن بَنومُت,
فرماوان ژےٚ چھُ أمِس بَڑٕ عقیٖدت سان سمجھاوُن کہِ گوٚبرٕ میانہِ یہِ دٲڑ ناو تھٲو نبی رحمت صلی اللہ علیہ وسلم، یہِ ناو چھُ ثوابٕے کَتھ. اَوَے چھُ یُس یہِ نٲیِد کار چھُ یہِ چھُ حلحل مگر بَنُن چھُ حرام، ریش کاسُن چھُ حرام، کاسناوُن تہِ چھُ حرام. یوٗت گۄناہ کاسناوَن وٲلِس تیوٗت گۄناہ کاسنہٕ وٲلِس. سِگریٹ چوٚن چھُ حرام، کٕنُن تہِ چھُ حرام. اہلِ حدیث ڈِسٹرٛبیوٗٹر سِگریٹَن، دوٚپ بہٕ کیٛاہ پانہٕ سۄ چٮ۪وان، تَتہِ ڈِسٹرٛبیوٗشَن کَرٕنۍ. شراب چوٚن تہِ حرام، کٕنُن تہِ حرام. یِہوٚے گوٚو ترٛیِم طبقہٕ لِبرَل، یُس ژےٚ یِمَن سارنٕے دٔلیٖل ژھاڑی، یُس ژےٚ یِمَن سارنٕے چیٖزَن وَنی ہے مےٚ وَن سا مےٚ کیٛاہ چھُ کَرُن. سیدنا ابن عمر رضی اللہ تعالیٰ عنہ کَرَن بیان یہِ حدیث، وَنہٕ بہٕ کَرٕ أتھۍ سۭتۍ اِختتام، مےٚ چھُنہٕ خۄطبہٕ دیُن کینٛہہ مگر البتہ خطیٖبَن تھوڑا نصیحت کَرٕنۍ. فرماوَن اَنہ رسول اللہ صلی اللہ علیہ وسلم نہ اَن کَرا، رسول صٲب فرمو کہِ کَرا نِش کوٚرُکھ منع. نافیہ رحمتہ اللہ علیہ اَتھ مفہوٗم فرماوَن، یہلکو بعد الرعاس سبعی و بطرک البعاد، یعنی اَمیُک مانا گوٚو یُس بَچہِ نٮ۪صٕب مَس آسہِ ژَٹان نٮ۪صٕب آسہِ موٗجوٗد تھاوان، نٮ۪صٕب آسہِ ژَٹان نٮ۪صٕب آسہِ موٗجوٗد تھاوان، کَلہٕ منٛز آسہِ کینٛہہ حصہٕ تُلان کینٛہہ حصہٕ ترٛاوان. اَتھ کوٚر منع نبی اکرم صلی اللہ علیہ وسلم. سوشَل میٖڈیاہَس پٮ۪ٹھ چھِ یِہوٚے وَنُن ژٕ، لِبرَل قومَس چھےٚ یِہوٚے دعوت دِنۍ ژےٚ. گوٚو اَصٕل یُس وازٕ نصیٖحت چھُنہ سُہ وَنان یۄس زَن حبت انگیز گژھِ آسٕنۍ. نبی رحمت صلی اللہ علیہ وسلم اوس کُنہِ واز پَران، مُفسریٖن چھِ لیکھان تَمہِ آیہِ ٲسۍ واز پَران، اَسہِ اوس باسان وٕنہِ لَگہِ کانٛہہ جنٛگ، وٕنہِ آسہِ اَسہِ جہادَس نیرُن. تَتہِ نہ حظ اوس یہِ کلامہِ شیخ العالم تہٕ لُکَن دِل نرماوُن، باسان اوس جنٛگَس چھُ نیرُن. سُہ اوس اَمی قومہٕ خٲطرٕ، تَتھ منٛز اوس تذکِر مُشرِکَن ہُنٛد، تَتھ منٛز اوس تذکِر مُنافِقَن ہُنٛد، تَتھ منٛز اوس تذکِر مُنکِرَن ہُنٛد. تہٕ یِم چیٖز چھِ خیال تھاوٕنۍ. خطیٖبَس رۄبَن تقبل مِنا اِنکان تسمیٖل علیٖم، اللہ تعالیٰ ہَس منٛگو یہِ کینٛہہ سپور، اَتھ پٮ۪ٹھ تہِ عمل کَرُک توفیٖق. واخرُدا.